ہے حلم دارت چھو گژھن یہ بناون بہ کوڑ یہ دیزن کوڑے پیش کر حلم دارت چھو گژھن یہ بناون بہ نیچو یہ دیزن نیچوی پیش مے چھن کہین ضرورت مے چھ کوڑ ضرورت پتہ چھ ریت کھنڈ گژھن ریت کھنڈ چھ کوڑ گژھن ٹارچر شکس لدن ہن چھ انوت کیا گۄڈنیتھ چھ سخ دین داری ہاون مسجد مز نکاح پڑناو پتہ چھ ریت کھنڈ گزرن پتہ کیا چھ امس کوڑ والا پتہ چھ ٹارچر کرن امس کوڑ مارلی فزیکلی سوشلی ریلیجسلی أمس ٹارچر یوان کرن یہ دین داری چھن پتہ یاد روزن سانس نکاح مز اخ رواجا یہ مستورات ون دپان امس فاروق احمدنس مشتاق احمدنس مالس کر تو آلو امس اسک ووت اگر ٹھے ناؤ وون ٹھے پھٹ نکاح کمس ووت زن یہ کیا ون یہ ون عبدالرشید نس مالس کر تو امس اسک کنسپٹ تروت اگر ٹھے خاندار سن ناؤ وون ٹھے کیا پھٹ ٹھے پھٹ نکاح الله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون وقال الله تعالى في مقام اخر بعد اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما وقال النبي صلى الله عليه وسلم تزوج الودود الولود فإني مكاسر بكم الأمم وقال عليه الصلاة والسلام تنكح المرأة لأربع لمالها ولجمالها ولحسبها ولدينها فاظفر بذات الدين تربت يداك او كما قال عليه الصلاه والسلام رب اشرح لي صدري ويسر لي امري واحلل عقده من لساني يفقهوا قولي رب زدنا علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما
اللهم ارحمنا ولا تسلط علينا من لا يرحمنا، رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. خشت أول چون حد میں مار کج، خشت أول چون حد میں مار کج، تا سریا میرا و دیوار کج. اللہ بزرگ برتر سندن بے شمار حمد و ثنا سے درود و رحمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم. مجلس نکاس اندر چھ اس ونکنس، اللہ تعالی کرین یت نکاس پنن برکت عطا خیر عطا، یمن کرین اللہ تعالی ڈیک پور عطا. اس سری چھ الحمدللہ مسلمان. مختصر کے الفاظ کرب بیان، چونکہ وقت گو سٹھا چیر، ات سلسلے سے اندر کر مختصر کے گزارشات. گوڈنچ گزارش کے سری مسلمان، تو مسلمان اللہ تعالیٰ ہن دیتمت تو رہے امتیاز، یہ تر دینس ست وابست یتنا آو اسلام، یہ سو دین اس واحد چھ نازل کرد دین پسندید دین، اور یہ کامل شامل تو مکمل دین. ات اندر پرت کن چیز گائیڈ لائن، سہ انڈیویجول لائف استن، کلیکٹو لائف استن، سہ آئلی مسائلن ہن زندگی استن یا اجتماعی مسائلن ہن زندگی استن، مکمل رہنمائی اس اسلام اندر. یہ اسلام اس ونان نکاحس کیا اہمیت عظمت، تو نکاح کت پوٹ چھ انجام دین، تو نکاح کر چھ انجام دین، یمن تمام چیزن ہن وضاحت اس اسلام فرماون. یہ اسلام اس عقائد چھ ہشناون، عبادات چھ ہشناون، اخلاقیات چھ ہشناون، معاملات چھ ہشناون. تت چھ اسلام اسے نکوک آداب، شرائط، فرائض، سنن تہ ہشناون. ات چھ اسلام اس ونان یل تہی پنن گوبر پنن بچی گژھ بالغ، امس ہسا کرزو تہ نکاح. یل تہی پنن بچن تہ پنن بچن نکاح چھو کران، تہ کیا ام سی اخلاقی فائدہ ملن، سماجی فائدہ ملن، دینی فائدہ ملن. محمد الرسول اللہ صلی اللہ علیہ وسلم چھ بیان فرماون، اذا تزوج العبد فقد استكمل نصف الدين، یمس تہ بندے خدا اس نکاح کرنے سعادت ملن، سو لڑکہ چھا یا لڑکی چھا، امس کیا گھن حاصل امس ست، فقد استكمل نصف الدين، ام سند نصف دین چھ مکمل گھن، ام سندس دینس حفاظت ملن، ام سندس دینس استحکام ملن، اور یم امہ برہ اپریہنشز آسن کہ ام سند دین تو ایمان گوس نہ ڈائریکٹلی انڈائریکٹلی متاثر گھن تمہ چیز ست زن نقص پید کر سنس ایمانس تو اسلامس، تم تمام خدشات چھ دور گھن یم سات مسلمان گوبر تو مسلمان کوڑ شیون کہ کس رشتس اندر گنڈن. اوے فرمو پیغمبر کریم صلی اللہ علیہ وسلم، یا معشر الشباب من استطع منکم الباعۃ، ای امت کیو جوانو یمن تہ مز اللہ تعالی طاقت دی تم کرزو نکاح، یمن طاقت دی یعنی گربز سند حقوق نخوالنک، یمس لڑکس اللہ تعالی طاقت دی، چاہے تم حقوق مالی طور چھ، چاہے تم جسمانی طور چھ، یمس تہ اللہ تعالی یم حقوق نخوالنک پوٹینشل دی تم ہسا کرزو نکاح. ام سد کیا میل تمس اس ڈاوری ہن کنسپٹ چھو، اس دہیج کنسپٹ چھو، اس رسومات تو رواجات ہن کنسپٹ چھو، یہ اس بنیادی طور گورن ہند حملہ. ات ونان اس انٹلیکچول وار، ات ونان اس گزوی فکریا. اسلام چھن امن چیزن ہند اجازت دیون کی، اسلام چھ ونان نکاح گژھہ آسن سہل تو آسان،
نکاح اندر گژھ نہ کن قسمچ کان زیادتی آس نکاح اندر گژھ نہ کن قسمچ کان وائلیشن آس نکاح اندر گژھ نہ کن قسمچ کان اسلامی منافی عمل آس یہ ہسا گژھ آسن بمطابق دین بمطابق شریعت اور شریعت چھ اس نش تقاض کرن کہ نکاح بنویو سہل تو آسان نکاح بنویو سہل تو آسان ام سد کیا میل فإنه أغض للبصر وأحسن للفرج ام سد ہسا چھ لڑکس گد بصر گژھن ہاتا بے حفاظت شرم گا گژھن ہاتا پیغمبر کریم صلی اللہ علیہ وسلم سا عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم کیا وجہ چھ کمی وجہ گژھن اکثر لوگ داخل جہنم پیغمبر صلی اللہ علیہ وسلم فرمو الفم والفرج اکھ چھ اکس انسان زبان بیش اکس انسان شرمگاہ یمن دون اعدہن پیٹھ یلن انسان سرو دی ضبط کنٹرول تیلے سا گچی گناہ کرن اور پت گچی گناہ کرن پت اللہ تعالی سنز نارادگی اندر مبتلا اور اللہ تعالی یمس ناراد گستے مشکرن اللہ تعالی داخل جہنم یت جماعت از دیل نجات من چی یتسن اسلام اگر تو یتسن چھو تو ہندن چشمن گئی جکاو میل تہندی شرم گاہ گھ حفاظت میلن تیل کیا کر تھی نکاح یہ کر کر یتھ بچہ تھی بالغ گھن سو بلوغت ازکس دورس اندر واریہ برہ اگر اس قیاس کرو کہ برہ اس پنتہ وہر وہ وہر بالغ گھن تمن اس وہن ورین تامت خیال گزرن امن چیزن ہند یم اد اس سوسائٹی اندر عام چھ لبن یہ قیاس چھ قیاس باطلہ ات قیاسس ہیکو نس جائے دت کی کیا دی آز ہسا لکٹ لڑکہ تو لکچ بچی ہسا آج بالغ گھن ات ون یتھ تھی بلوغت لبو پنن گوبرن اندر تمن ہسا کرزو تو نکاح تمن ہسا جکو اچ تہ تمن ہسا گھس شرمگاس حفاظت تہ عطا ون یل تھی پن بچہ لبہ بالغ پن بچی لبہ بالغ ام پتہ ہسا کرزو تہند نکوہک انتظام کت پٹھ کریو یہ نکاح یہ خود بے نکاح رب چھ فرماون تو ہسا چھ دشوے مسلمان کوڑ مول تہ تو گوبر مول تہ تو ہسا چھ گڈکسی آیس من ترجمہ یوت کر بہ بیان رب فرماون یا ایہا الذین آمنوا اتقوا اللہ حق تقاتہ تو دشوے چھ مسلمان اور مسلمان آسنے کی حیثیت چھ تو اللہ تعالی فرماون تو ہسا کرزو تقوا اختیار کیا کریو اختیار تقوا تقوا چھ درومت وقایا مس وقایا کیا گو وقایا گو پنن پان پروٹیکٹ کرن پنن پان بچاؤ تقوا گو غیر شرعی اعمالو نش پنن پان بچاؤ یہ ہسا گو تقوا یتن سا نکاح وز تو اللہ بچوین کان غیر شرعی عمل کرو نہ کون مولی نہ گوبر مولی سوسائٹی اگر تو کمپل کرے تو نہ سا گزو سوسائٹی برف کن جکن کی تو کرزو شریعت امپلیمنٹ تو شریعت یہ تو ونن آس تمی مطابق کرزو تو پن نکاح پیش یہ گو تقوا رب فرماون ون اگر نو تھی کھوچو ولا تموتن الا وانتم مسلمون ما مریو مگر یل تھی مریو تھی گھو آسن مسلمان رب اس ونان یتن تھی نکاح وز غلط کرو نکاح پت غلط کرو نکاح برو غلط کرو رب سن دربار چھو سارنی کھڑا گسن جواب چھو دیون در دربار حضرت اللہ جل شانہ ونکنس یہ نکاح گھن کیمراس اندر کیچ اگر اس پگہ یژو وچھن پگہ تہ ہیکو اس یم الفاظ بودھ یہ کیمرا چھ سانی انوینشن یعنی انسان سنز انوینشن ات چھ بیٹری پیون چارج کرن ات چھ باضابط طور پیون کیمرا فکس کرن ات چھ باضابط طور پیون سٹینڈ لاگن ات چھ اکس نفرس پیون ام خطر آپریٹ یہ کرن مگر رب فرماون تہند یہ زن یہ زندگی ہند پیریڈ چھ یہ چھ گژھن درج اللہ تعالیٰ سند مقرر کردہ نظام مطابق اکس کیمراس اندر سہ کیمرا کائنات لگت تمچ بیٹری چھن ڈاؤن گھن کی سن پی ریچارج کرن کی سہ پریت کنس کیس تلن کوڑ مول چھا گبر مول چھا امام صب چھا مقتدی صب چھا افسر صب چھا زمیندار چھا سارنی سہ کیمرا کیس تلن میشر گھ بپا تو پن پن کیس تر برہ کن ذات پاک حضرت اللہ
رضی اللہ شانہ گو گۄڈنیُک آیہِ دوٚیمِس آیَس منٛز چھُ رۄب فرماوان یا ایُہا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. نکاح جوڑن والے تُہۍ چھُو أکسٕے مردس تہٕ أکسٕے زنہِ نِش آمٕتۍ پٲدٕ کرنہٕ، یِمنٕے دۄن نِش پھٔہلٲو رۄبہِ کایناتن مردن تہٕ مستوٗراتن ہٕنٛز یہِ ضروٗریت. رۄب چھُ فرماوان کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس، تۄہہِ منٛز چھُنہٕ تھوٚد تہٕ بوٚڑ، تُہۍ چھِو سٲری أکسٕے مٲلِس نِش أکسٕے ماجہِ نِش. اتھ چھِ حدیٖثس منٛز وننہٕ آمُت اننا سُبنو آدم و آدم خلق من تراب، تمام انسان چھِ آدم صٲبٕنۍ اولاد. آدم صٲب چھُ کتھ پٲدٕ کرنہٕ آمُت؟ میٚژِ پٲدٕ کرنہٕ آمُت. تھوٚد تہٕ بوٚڑ چھُنہٕ کٕہٕنۍ. اللہ تعالیٰ ہس نِش چھِ اکٲے جماعت تھٔز، ان اکرمکم عند اللہ اتقاکم، رۄبس نِش چھِ تھٔدۍ تہٕ بٔڑۍ قوم یِم مُتقی آسن. صُبحت حنفی چھا، اہلِ دِش چھا، شافی چھا، یہِ چھُ ژےٚ تہِ مےٚ کوٚرمُت ناو. اللہ تعالیٰ فرماوان مےٚ نِش چھُ خانہٕ مول سُے یُس مُتقی آسہِ. کیٛاہ آسہِ؟ مُتقی، پرہیزگار. ناو سۭتۍ گژھِ نہٕ فٲصلہٕ. أسۍ چھِ سٲری مُسلمان چھِنا، مُسلمان چھِنا، حنفی تہِ چھِنا مُسلمان، اہلِ دِس تہِ چھِ مُسلمان، سٲری چھِ أسۍ الحمدُاللہ مُسلمان. رۄب فرماوان مُسلمانَس گژھِ معیار آسُن تقوا، مُسلمانَس گژھِ نہٕ شکل، رۄپَے، مکان، دیٖنار، دِرہم، یِم چیٖز گژھن نہٕ نِکاحَس منٛز معیار آسٕنۍ. رۄب فرماوان زٲژَن وُچھزیو نہٕ کینٛہہ. رۄب فرماوان تُہۍ وُچھزیو نہٕ دیٖنارو دِرہمَن کُن کینٛہہ، تُہۍ وُچھزیو نہٕ باقٕے دُنیٲیی پراپرٹی کُن کینٛہہ. یہِ چھُ اللہ تعالیٰ سُنٛد تقسیٖم. اگر اللہ تعالیٰ ایٖکؤلی سارنٕے دی ہے تیٚلہِ ہیٚکہِ ہے نہٕ یہِ نِظام اِنڈِسپٕلِن روٗدِتھ کینٛہہ، تیٚلہِ گژھِ ہا ڈِسٹٔربَنٕس کایناتَس اَندَر. یُس یہِ اللہ تعالیٰ ہَن نشیٖب و فراز چھُ تھوٚمُت، اَپ ڈاوُن چھُ تھوٚمُت، یُس یہِ اللہ تعالیٰ ہَن کانٛہہ چھُ تھوٚمُت اِکنامِکٔلی ساوُنٛڈ، کانٛہہ چھُ ڈاوُن، یہِ چھُ ٹُو مینٹین ڈِسِپٕلِن. یہِ چھُ اللہ تعالیٰ ہَن تھوٚمُت کایناتُک نِظام أکِس ڈِسِپٕلنَس اَندَر. أکِس اکھ اکار تہٕ بکار یِنہٕ خٲطرٕ چھِ یہِ تفاوت رۄبہِ کایناتَن تھٲومٕژ. رۄب فرماوان ییٚلہِ تۄہہِ نِکاح آسہِ کَرُن تُہۍ کٔرزیو تقوی کِس بُنیادَس پٮ۪ٹھ، نَتہٕ چھُو تُہۍ سٲری آدم صٲبنی اولاد. وۄنۍ ییٚلہِ تُہۍ تقوی کِس بُنیادَس پٮ۪ٹھ نِکاح کوٚروٕ، پَتہٕ چھُ رۄب فرماوان وَتَّقُوا اللّٰهَ الَّذِی تَسَاءَلُونَ بِهِ وَالْأَرْحَامَ، وۄنۍ کھوٗزیو تٔمسٕے رۄبَس ییٚمۍ سُنٛد ناو منٛز چھُ وَنان یہِ رِشتہٕ چھُ وۄنۍ جوڑان. یِم بَنن وٕنکیٚنَس یہِ گوٚبُر تہٕ یہِ بٔچی بَنہِ وٕنکیٚنَس پانہٕ ؤنۍ شریٖکہِ حیات. اَمہِ برونٛہہ ٲسیا یِم شریٖکہِ حیات؟ ٲسیا؟ اَمہِ برونٛہہ ٲسۍ یِم اَنجان؟ یِم ہیٚکن نہٕ أکِس اکھ سۭتۍ کَتھ کٔرِتھ، ہیٚکیا نہ کٔرِتھ؟ یِم ہیٚکن نہٕ أکِس اکھ نَکھٕ گٔژھِتھ، یِم ہیٚکن نہٕ أکِس اکھ قریٖب گٔژھِتھ. مگر رۄب فرماوان ییٚلہِ تۄہہِ اَتھ اِسلام منٛزٕ أنوٕ، میٲنۍ ذاتہِ مُقدس منٛزٕ أنوٕ، میٲنۍ ذاتہِ اقدس منٛزٕ أنوٕ، وۄنۍ بَنے یِم یہِ سوال منٛزٕ اَننہٕ سۭتۍ پانہٕ ؤنۍ شریٖکہِ حیات. اَتھ ووٚن قۄرانَن ہُنَّ لِباسُ لَکُم وَأَنتُم لِباسُ لَہُن، یہِ زٔنۍ بَنے مردس لِباس، مرد بَنیو زَنہِ لِباس. رۄب فرماوان وۄنۍ کٔرزیو اَتھ لِباسَس رٲچھ. یہِ لِباس لوگوٕ رۄبَن، یہِ اوس ہُتھ تقدیٖرَس منٛز لیٚکھِتھ یُس اِنسان سٕنٛدِ خٲطرٕ بَناونہٕ آمُت. کَر دُنیا بَناونہٕ برونٛٹھ 50,000 ؤری لٔڑکہٕ ہسا آسہِ أری پانٛتھن، بٔچی ہسا آسہِ کَتہِ وَرہامہِ ہِچ، یِمن ہسا سَپدِ نِکاح، وارٕ ہسا آسہِ بوٚم وار، وارٕ ہسا آسہِ وقت ہسا آسہِ نٮ۪مادِ عصر پٮ۪ٹھ نٮ۪مادِ مغرِبس درمیان، یِمن ہسا گژھِ نِکاح، یِم بَنن پانہٕ ؤنۍ شریٖکہِ حیات. رۄب فرماوان وۄنۍ کٔرزیو اَتھ لِباسَس رٲچھ، اَتھ رِشتَس کٔرزیو رٲچھ، أکِس اکھ سٕنٛدۍ حقوٗق وٲلۍزیو ڈکھٕ، أکِس اکھ کٔرزیو پاسُہ لِحاظ، أکِس اکھ سُنٛد ژوٚک مُدُر کٔرزیو پانہٕ ؤنۍ برداش. یہِ چھُ نِکاح، أکِس اکھ سُنٛد ژوٚک مُدُر کٔرزیو برداش. کورِ گژھِ صُبحن وۄتھنَس اَندَر بیٚہنَس اَندَر، لٔڑکَس گژھِ صُبحن کلام کَرنَس اَندَر، لٔڑکَس گژھِ صُبحن زیننَس مینَس اَندَر. اگر کُنہِ قٕسمٕچ کانٛہہ کمزوٗری أمِس پیش یی، أمِس بٔنۍزیو اَتھ اَندَر درگُدر کَرَن وٲلۍ. دۄشوَے ییٚلہِ أکِس اکھ سٕنٛدٮ۪ن حقوٗقَن ہُنٛد تہٕ أکِس اکھ سٕنٛدِ کِردارُک تہٕ أکِس اکھ سٕنٛدِ اخلاقُک تہٕ أکِس اکھ سٕنٛدِ شخصیتُک کَرن پاسُہ لِحاظ، تیٚلہِ ہسا میلہِ نِکاحَس دوام، تیٚلہِ ہسا میلہِ نِکاحَس استحکام. ییٚلہِ یِم أکِس اکھ سَمجھن، کیٛازِ نِکاح چھِ ترٛےٚ مقصد آسان یاد گژھِ تھاوُن. گۄڈنیُک مقصد چھُ لِتَسکُنوٗ اِلَیہا، گَرواجِن چھِ اَمہِ موٗجوٗب تاکہِ ژٕ کَرَکھ تٔمِس نِش سکوٗن حٲصِل، بیٚیہِ وَجَعَلَ بَیْنَکُم مَوَدَّتَن وَرَحْمَہ، بیٚیہِ گژھِ تۄہہِ درمیان نِکاح ذٔریعہٕ گژھُن اِنتِہا درجُک محبت عطا. نِکاح چھُ محبتُک ناو، نِکاح چھُنہٕ رسوٗماتَن تہٕ بِدعتَن ہُنٛد ناو
نکاح چھ رواجن ہند ناؤ نکاح چھ محبت ناؤ ام پتہ کیا رب فرماون رب فرمان ان اللہ کان علیکم رقیبا بس تو نظر تھوت کس کیا چھ رشتہ ست کر لڑکہ کیت چھ پکر لڑکی کیت چھ پکر کوڑی بول کیت چھ پکر کوڑی مائی کیت چھ پکر گوبر مول کیت چھ پکر کوڑی مول کیت چھ پکر ات رشتہ ست اللہ تعالی چھ نظر تھوت اللہ تعالی چھ ات متعلق تہ پرس گور کرن وول یت اس یہ پرسن کہ نماز چھا اول ما يحاسب به العبد يوم القيامه الصلاه قیامت دوئی گڈن عبادت من پرسن کات متعلق نماز متعلق یتھے پٹھی رشتس متعلق تہ پرسن کیا محمد رسول اللہ صلی اللہ علیہ وسلم فرمو لا يدخل الجنه قاطع رشتہ چٹن وول ہیکن داخل جنت گژھت آج کشیر من واریا مسائل اک بوڑ مسئلہ چھ ونکنس کشیر اندر چھ نکاح کرنا پت شی ریت اٹھ ریت وہری چھ ڈسپیوٹ گژھن وہری چھ پانہ ون کنفلکٹ گژھن وہری چھ پانہ ون اللہ تعالیٰ بچین تضاد وجہ کیا چھ آسان بیکاد آف اوور اگنورنس ات اندر چھ آسان نہ لڑکس پتہ مے کیا چھ رشتک تقاد نہ چھ بچی آسان پتہ مے کیا چھ رشتک تقاد تو یت چھ بیاکھ اٹ از ٹوٹلی انفارچونیٹ فار اس یہ چھ تمام مسلمان ہند خطر بد قسمتی یل نکاح چھ کرن یت چھ برونٹھی تھاون امہ موجوب نکاح کرت کہ پتہ گژھ ڈسٹرب کت کت گژھ ڈسٹرب کت گژھ ڈسٹرب رشتن تہ رشتن تہ کبابن سالس مندرس نکاح اس بوزناون حقوق اس بوزناون رشتہ داری اس بوزناون کم لڑکہ تہ تم کت چھ آسان لڑکہ تہ لڑکی چھ آسان غیر حاضر اس کو من چھ بوزناون نکاح تو سوچو تھوڑا کریو تو غور اس کو من چھ نکاح بوزناون رشتہ کمن چھ جوڑن لڑکس تہ لڑکی یمن دون چھ اس فکر تارن رشتہ داری ہن کیا چھو تہ پانہ ون حقوق اس کیا چھ لڑکہ تھاون غیر حاضر مجلس نش اس کیا چھن بچی تھاون غیر حاضر مجلس نش ہے ون ہسا چھ رخصتی گژھنے کت شریعتس من چھ لیکھت کہ اگر رخصتی دوئی دوئی تہ گژھ ژور دوئی تہ گژھ ریت تہ گژھ دوئی ریت تہ گژھ اتھ چھ جواز رسول اللہ صلی اللہ علیہ وسلم یس نکاح چھ کوٚرمت عائشہ سۭتۍ نکاح چھ گۄڈے پرنہٕ آمت پتہٕ چھ آمٕژ رخصتی کرنہٕ امہِ تل چھُ جواز میلان اگر پانٛژھ رٮ۪تھ ژور رٮ۪تھ ترٛےٚ رٮ۪تھ برونٛٹھ أسۍ نکاح تھاوو پٔرِتھ امہِ پتہٕ ہیٚکو أسۍ ترٛےٚ رٮ۪تھ ژور رٮ۪تھ بعد رخصتی تہِ کٔرِتھ مگر یہِ کتہِ چھُ شریعتس منٛز لیکھِتھ کہِ لڑکہٕ ہیٚکہِ نہٕ اور یِتھ کینٛہہ یہِ چھا کُنہِ جایہِ لیکھِتھ یہِ کٔمۍ چھُ بنوومُت یہِ رٮ۪واج یہِ چھُ بنوومُت ژےٚ تہٕ یِتھ پٲٹھۍ راتھ تامتھ سٲنِس نِکاحن منٛز اوس اکھ رٮ۪واجا ییٚتہِ آسہٕ مستوٗرات ونان دپان آس أمِس فاروق احمدنِس مُشتاق احمدنِس مٲلِس کر تہٕ آلو أمِس اوسُکھ ووٚنمُت اگرے ژےٚ ناو ووٚنُتھ ژےٚ پھُٹُے نِکاح کٔمِس اوسُکھ ووٚنمُت زَنہِ یہِ کیاہ ٲس وَنان یہِ ٲس وَنان عبدالرشیٖد نِس مٲلِس کر تہٕ آلو أمِس اوسُکھ کَنسیپٹ ترومُت اگر ژےٚ خانٛدار سُنٛد ناو ووٚنُتھ ژےٚ کیاہ پھُٹُے ژےٚ پھُٹُے نِکاح شاید اوسُکھ نہٕ أمِس زٕہٕے ووٚنمُت کہِ نِکاحس اگر کُنہِ چیٖز سۭتۍ چھُ اَثر پیٚوان سُہ چھُ پیٚوان بے دیٖنی سۭتۍ کَمہِ سۭتۍ تُہۍ تھٲیزیو کَتھ یاد یہِ لَگوٕ تۄہہِ بکار دۄیو چھُ کوٚرمُت نِکاح 2018 منٛز یا 2016 منٛز یا 1999 منٛز ییٚمہِ ساتہٕ یِمن نِکاح کوٚر ییٚلہِ یِمن نِکاح گوٚو یِم ٲسۍ دۄشوَے دیٖندار یِم ٲسۍ دۄشوَے نٮ۪مازِ گُزار آز چھُ چلان 2023 اللہ بچٲیِن اللہ بچٲیِن دۄیو بٲژو منٛز گوٚو کانٛہہ بٲژ بےٚ نٮ۪مٲز دۄیو بٲژو منٛز گوٚو اکھ بٲژ یُس یہِ بانہِ مٲنٛز بٲے چھُ یہِ چھُ دَپان بےٚ نٮ۪مٲز بٲژَس نٮ۪ماز پَر نٮ۪ماز پَر یہِ چھُنہٕ أمِس مانان گوٚبرا تھاو سا موبایل بنٛد یہِ چھُ دَپان أمِس کیاہ نٮ۪ماز پَر کٔمِس دَپان نٮ۪ماز پَر بےٚ نٮ۪مٲزِس کُس چھُ دَپان یُس نٮ۪ماز پَرن وول مرد چھُ نٮ۪مٲز خاتوٗن چھِ بےٚ نٮ۪مٲز خاتوٗن چھِ نٮ۪مٲز مرد چھُ یۄس یہِ خاتوٗن نٮ۪مازِ گُزار چھِ یا مرد نٮ۪مازِ گُزار چھُ یہِ چھُ پَنٕنِس گرٕ بٲژَس دَپان نٮ۪ماز پَر نٮ۪ماز پَر نٮ۪ماز پَر بار بار تاقیٖد کَرنہٕ پَتہٕ چھُنہٕ أمۍ سُنٛد یہِ گرٕ بٲژ نٮ۪ماز پَران سٲری عالِم چھِ یَتھ کَتہِ پٮ۪ٹھ اِتفاق تھاوان یِمن پھُٹ نِکاح اَدٕ چھُ پوٚرمُت مُشتاق احمد ویٖرین نِکاح اَدٕ چھُ پوٚرمُت عبدالطیٖف الکِندی صٲبن نِکاح اَدٕ چھُ پوٚرمُت کٲنٛسہِ بٔڑۍ عالِمن نِکاح اگر دۄیو بٲژو منٛز اکھ بٲژ کیاہ گوٚو بےٚ نٮ۪مٲز بار بار تاقیٖد کرنہٕ پتہٕ کوٚر نہٕ أمۍ بےٚ نٮ۪مٲز بٲژ پَنُن پان چینج أمۍ پٔر نہٕ نٮ۪ماز کینٛہہ صالح حُسیمن چھُ لیکھان یِمن گوٚو نِکاح فِسق
بنی مٲزِس سۭتۍ چھُنہٕ بانہِ مٲد بٲتَس زِندگی بَسر کَرنُک اِجازت. یہِ کُس اوس اَسہِ بوزناوُن؟ یہِ کُس اوس بوزناوُن؟ لٔڑکہٕ تہٕ گَرَن منٛز چھَنہ آز بٮ۪مار دٲری نحوٗست، گَرَن اَندَر چھَنہ پریشٲنی، یہِ کیٛازِ چھِ پریشٲنی؟ أسۍ بَنے پیٖر پَرست، مولوی پَرست بَنے أسۍ. أسۍ چھِ مولوِنی دَپان دُعا کٔرِو، پانہٕ گوٚژھ نہٕ اَسہِ پیٚنۍ محنتہ وٮ۪نتہ کَرٕنۍ، پانہٕ گٔژھ نہٕ اَسہِ محنتہ وٮ۪نتہ. گَرَن منٛز چھِ اَمہِ موٗجوٗب نحوٗست، گَرَن منٛز چھَنہٕ نٮ۪مازٕے، گَرَن منٛز چھَنہٕ تِلاوتٕے، گَرَن منٛز چھَنہٕ ذِکرٕے. چھا ماجہِ تہِ چھُ موبایل اَتھَس کٮ۪تھ، نیٚچِس تہِ چھُ موبایل اَتھَس کٮ۪تھ، مٲلِس تہِ چھُ موبایل اَتھَس کٮ۪تھ، کورِ تہِ چھُ موبایل اَتھَس کٮ۪تھ. وۄنۍ نہٕ اَکھ اَکھ، وۄنۍ کٔژ چھِ؟ زٕ ترٛےٚ ترٛےٚ موبایل. سُبحان اللہ چھُ مَشرَبٕے. وٕنہِ چھِ آسان مولوی صٲبَس سلام پھِرنَے، گۄڈٕ چھُ وٕچھان مَسیج کیٛاہ چھِ آمٕژ وَٹسَپَس، گۄڈٕ چھُ وٕچھان سٹیٹَس کیٛاہ چھُ. سُبحان اللہ دَہہِ لَٹہِ پَرُن چھُ مَشرَب، الحمدُاللہ دَہہِ لَٹہِ پَرُن چھُ مَشرَب، اللہ اکبر دَہہِ لَٹہِ پَرُن چھُ مَشرَب، چھُنا مَشرَب؟ نحوٗست چھِ گَرَن منٛز. محمد رسول اللہ صلی اللہ علیہ وسلم فرمو یَتھ گَرَس منٛز صُبحن پٔتی سورہ بقرہ پَرنہٕ، تَتھ گَرَس منٛز گژھِ نہٕ شیطان دٲخل. تُہۍ دِیِو پَنٕنٮ۪ن گَرَن، بہٕ دِمہٕ پَنٕنِس گَرَس، تُہۍ دِیِو پَنٕنٮ۪ن گَرَن نظر، پَران چھا، پَران چھا أسۍ؟ تَتہِ کیٛاہ چھُ؟ صرف موبایل. میٛانیو عدیٖدو، میٛانیو شفیٖقو، تبدیٖلی چھِ اَنٕنۍ پَنٕنٮ۪ن گَرَن منٛز. اب بہت ہو چُکا ہے، بہت وقت گُزر گیا ہے، اب کچھ کرنے کی ضروٗرت ہے. بہت سنتے آیے ہیں، بہت کہتے آیے ہیں، بہت ہم نے ایک دوسرے کو کوسا، بہت ہم نے ایک دوسرے کو تنقید و تنقید سے تذلیل کرنے کی کوشش کی، ہم نے بہت ایک دوسرے کے اوپر کیچڑ ڈالنے کی کوشش کی، ہم نے بہت ایک دوسرے کے خلاف زبان درازی کی، ہم بہت ایک دوسرے کے خلاف اپنے آپ کو اس وقت بھی پیش کر رہے ہیں. کوئی کہتا ہے یہ اہل سنت والجماعت نہیں ہے، کوئی کہتا ہے یہ بد اعتقاد ہے، کوئی کہتا ہے یہ وہ ہے وہ ہے وہ ہے. ان چیزوں سے مسلمانوں کو آج تک نہ کچھ حاصل ہوا، نہ آئندہ کچھ حاصل ہونے والا ہے. مسلمانوں کو قرآن کے سامنے بیٹھنے کی ضرورت ہے، قرآن سیکھنے کی ضرورت ہے، دین سیکھنے کی ضرورت ہے، اور سیکھ کے پھر اس کو اپنی عملی زندگی میں جگہ دینے کا تقاضا ہے. ہم لوگ بہت سن کے آئے ہیں، ہم لوگوں نے بہت دعویٰ کیا ہے. 750 سال ہو گئے کشمیر میں بھی عبد الرحمن بلبل شاہ سب پڑے رحمت اللہ علیہ کے دور سے آج تک، ٹچنگ 750 ایئرس. مگر سٲنۍ خاندر چھِ گورو نِمٕتۍ، سانٮ۪ن خاندرن منٛز کُہُنٛد طریٖقہٕ چھُ آسان، کُہُنٛد طریٖقہٕ چھُ آسان. امیٖر کبیٖر سُنٛد طریٖقہٕ چھُ آسان، آسان چھا امیٖر کبیٖر سُنٛد طریٖقہٕ چھا؟ کَتھ کٔرِو حظ، چھا حظ اسلام چھا سانٮ۪ن خاندرن منٛز؟ اسلام چھا سانٮ۪ن گَرن منٛز؟ أسۍ کَتھ دِمو أکِس حقوق مےٚ کُفر؟ تَلہٕ حظ مےٚ ؤنِو، کٔمِس اِنسانَس چھُ طاقت سُہ وَنہِ بٕے اوت چھُس مُسلمان، بیٛاکھ چھُنہٕ مُسلمان؟ چھا کٲنٛسہِ طاقت؟ طاقت چھا کٲنٛسہِ؟ ییٚلہِ سٲری پَنٕنہِ عملہِ زِندگی چھِ نظر دِوان، اَسہِ منٛز چھا نہ وَنَن وولٕے وفادار، نہ بوزَن وولٕے وفادار؟ چھا أسۍ وفادار؟ أسے أکِس اَکھ تنقیٖد کَرو تہٕ أکِس اَکھ اِلزام لَگاو تہٕ أکِس اَکھ بٕلیم لَگاو، اَسہِ چھا یہِ طاقت أسۍ ہٮ۪کو أکِس اَکھ پٮ۪ٹھ بٕلیم لَگٲوِتھ؟ ہٮ۪کوا؟ نہ، أسۍ ہٮ۪کو نہٕ بٕلیم لَگٲوِتھ کیٚنٛہہ. تیٚلہِ گوٚژھ نہٕ سٲنۍ نِکاح گٔژھۍ نہٕ تیٚلہِ گٲرو آسٕنۍ نِمٕتۍ، گٲرو آسٕنۍ نِمٕتۍ کیٚنٛہہ. یہِ چھُ ووٚنمُت یِمن، یہِ تھٲیزیو کَتھ یاد، یہِ لَگوٕ بکار، یہِ چھُ ووٚنمُت یِمن نیپولینن. کٔمۍ؟ نیپولین سیز یو شُڈ کنٹرول برین آف دِ مُسلِم، دین نو نیٖڈ ٹُو وار وِد ویپن. تۄہہِ چھُ یَتھ پٮ۪ٹھ کَرُن أمِس مُسلمانَس قبضہٕ، کَتھ پٮ۪ٹھ؟ باے نیم روٗدِن یہِ مُسلمان، مگر باے کریکٹر گژھِ نہٕ یہِ مُسلمان آسُن، باے ایکشن گژھِ نہٕ یہِ مُسلمان آسُن. عملی طور چھا أسۍ مُسلمان؟ چھا؟ اگر أسۍ عملی طور مُسلمان آسو تیٚلہِ کَتہِ آسہِ ہَش کٲنٛٹہٕ خاندرَس منٛز؟ رسول اللہ صلی اللہ علیہ وسلم ژور کورِ، تٔمۍ چھا کٲنٛسہِ کورِ ہَش کٲنٛٹہٕ تہٕ نۄش کٲنٛٹہٕ دیُتمُت؟ دیُتمُت چھا حظ؟ پیغمبر صلی اللہ علیہ وسلم چھا مٲنٛزراتھ کٔرمٕژ؟ مٲنٛزراتھ چھکھ مَنٲومٕژ؟ لٔڑکَن چھا کینٛژھِ مٲنٛز لٲجمٕژ؟ چھا کُنہِ جایہِ چھا سوپِتھ؟ ترٛٲیِو حظ تُہۍ مَسلہٕ کہِ تعداد ترٛٲیِو، أسۍ چھِ سٲری مُسلمان. یوٚتام بہٕ زانَکھ اہل الحدیٖث، یوٚتام بہٕ زانَکھ، جمعیت چھَنہٕ یَژھان مُسلمانَن گژھِ پانہٕ ؤنۍ گژھُن تِتر تہٕ جمعیت چھِ یَژھان مُسلمان گژھِ آسُن پانہٕ ؤنۍ نَمتہٕ ماز. یۄس ؤرۍوٕنۍ ناو اُمَتَس وٕنکیٚنَس چھِ، سۄ چھِ اَمے موٗجوٗب أسۍ چھِ وَنڈَن منٛز تقسیٖم، أسۍ چھِنہٕ أکِس اَکھ سلام کَرنہٕ خٲطرٕ تہِ تَیار،
يتس خسن والن تشن رودن برابر ہوش و حواس تم چھ اکس اک متعلق حکم کفر دیوان تم چھ اکس اک دین منز نبرے اتسا ابن پدین نماز کمس پدین نماز یہ کم چھی تے اجازت دیوت یہ کم چھی تے ونک اجازت دیوت کنشا اجازت نا مے ون تو تے پیغمبر کریم صلی اللہ علیہ وسلم یل نکاح کور پنن چورم کوڑر کونس کوڑی منو تیمو مزرات مزرات مناونو کنسپٹ چھن اسلام اسدا مے ون تو رسول اللہ صلی اللہ علیہ وسلم سن زمانس مز یم نکاح کرن اسیون تتے اوس مہراج یون 30 ہت 40 ہت اوس یون مے ون تو پیغمبر صلی اللہ علیہ وسلم سن زمانس مز یم نکاح گئی کوڑی مل سن گرے اسا 4 کوینٹل 3 کوینٹل رن یون نکاح چھ ز خرچ کز خرچ اک چھ وٹھل بے کیا چھ مہر دشوے خرچ چھ گوبر بلس مہر کمی چھ دین کت کریو حظ کمس حظ مہراج گوبر مالس گوبر مالس وٹھل ولیمہ یہ کمی شکار کوڑی مالس کیا چھو کوڑی مالس کوڑ دین بس کوڑی مالس ان گری چھن اسلافن ہند زمانس منز وری یون نظر کی سال یون نظر کوڑی مالس اسلام دمت چدن کوڑ نتھنگ مور بس اٹ از انف اس کے علاوہ آپ پہ کوئی بوجھ نہیں ڈالا گیا ہے مگر کوڑی مول تھی چھتی تھی کوڑی مول چھ کرن اگر دیندار لڑکی میلتی تم چھ مولوی ان ذمہ دارن کرن فون ہے یا چھ چسد پکن یا چھ دبن بیمے اپری مسجد منز پڑھائی بہ نکاح بنی رہی اپری مے چھن ضرورت ام سات کہودام تھی ہے مے کت سو سوسائٹی منز عزت امس کت من چھ عزت باسن کت من چھ عزت باسن چورن کوینٹل منز یل امس ونون گرے اس یل امس ڈیکوریشن گرے اس یل امس اختلاط مرد زن گرے اس فاروق اعظمن چھ یہی کت ونمت نیرن نیرن ونہو دوپن یل قوم اسلام ترائت باقی چیزن مز عزت ژھاڑ قوم گئی ذلیل تہ آج چھ ذلیل تہ کھار چھا کن نہ تل سا نظرہ ترائیو کن حظ عربس کن ترائیو فلسطینس کن ترائیو نظرہ ذلیل تہ کھار چھا تم بچ کیا چھ آسن ونان تم چھوا وچھن اشا کن جائے کھڑا کھڑا چھا کن جائے وجہ اس کت ون چھوڑ عزت مز رن مز ڈیکوریشنس مز رسوماتن مز رواجاتن مز محمد رسول اللہ صلی اللہ علیہ وسلم چھ فرمان خیر النکاح برکہ خیریت وول نکاح تو برکت وول نکاح چھو ایسرہما عنا یتم سادگی آس یتم یہ خود بنک اخری آئے یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا تو مسلمان خوز تو ربس بے ون تو صاف تو شد کت یہ صاف تو شد کت ون اللہ تعالی سن حکم اوے ما اسنو تو میان کت تھوڑا گرا گزرے ہم چ گبی پہم گم مگر ڈاکٹر یہ زان پیشنٹ چھا زہت ایم جی دن کن 500 ایم جی یہ ڈاکٹر یہ زان بظاہر باسن پیشنٹس ام کور میں زیادتی یہ میں دیوان 500 ایم جی انجیکشن مگر ڈاکٹر صاحب پتہ آسان امس انفیکشن خطرناک امس گھس نا زہت ایم جی انجیکشن دن سیت انفیکشن دور امس کم سیت گھس یہ آسان مبلغ سنس کام یہ آسان دائی سنس کام یم ونکنس اس حالات یمن حالاتن من چھ ضرورت اک تھو اتحاد تھوا انشاءاللہ بے کرو کم از کم یہ چاہن پڑھو تت پٹھ کرو عمل کرنچ عمل کرنچ کوشش کرو یہ گو کولو کولن ہے حلم دارت چھ گژھن یہ بناون بہ کوڑ یہ دزن کوڑی پیش کرت حلم دارت چھ گژھن یہ بناون بہ نیچو یہ دزن نیچوی پیش مے چھن کہین ضرورت مے چھ کوڑ ضرورت پتہ چھ ریت کھنڈ گژھن ریت کھنڈ چھ کوڑی گژھن ٹارچر چھ گسلدن ہن چھ انوت کیا گۄڈنیتھ چھ سخ دین داری ہاون مسجد مز نکاح پرنا پتہ چھ ریت کھنڈ گزرن پتہ کیا چھ امس کوڑی والن پتہ چھ ٹارچر کرن امس کوڑی مارلی فزیکلی سوشلی ریلیجسلی امس ٹارچر یون کرن پتہ یہ دین داری چھن پتہ یاد روزن اس کولو کولن سدید اتھ مز گژھن ترے چیز آسن کئی چیز یہ چھ ساری پڑھن مگر خطبہ نکاح آسن سمجھن خاطر مگر اس بدقسمتی نہ رود اس ٹائمچ پابندی تو نہ رود اس بیے کن چیز پابندی
بہ مولوی صاحبس اسلام آباد پہ ہاتھ کلو میٹر کڑھ تھی ایسو اور پاتھنہ پہ یو تہ کھیو تھی اک گھنٹہ علاوہ ٹور بجے اس ٹائم تک بجائے پانچ بجے یہ پنہ جائے کت تم تہ گھنٹہ نیو ہاتھ تک مہن کہین تمیک پروا تھی مت دیتو دوبارہ مشتاق احمد ویریس یور یہ بہت محتاج وحتاج بہت محتاج امہ خطر کی میں اس پن ٹائم تھومت ٹور ٹو پانچ بہ کرا ات سلسلس اندر وضاحت ونکس وی بیس جائیں واتن تمہن تہ ٹائمنگ دیتمت پتہ تھی ون مولوی صاحب غلط کر بس ہاتھ کلو میٹر کڑت بیس تم ٹائم دیتمت تمس تہ ات سلسلس اندر پروگرام سہ کیا ون تمس وی اوڑ گھنٹہ لیٹ گھ گھنٹہ لیٹ گھ سہ کیا ون کم کور غلط سہ کم ون اے مولوین کور غلط بہ ماں ون تمس یہ کور اور پاتھ کیو غلط ہیکسا ون اگر بہ تمس یہ ون سہ مان مے سہ مان مے دپہ نا نا یہ کور چی غلط تمس وی ایکسپلینیشن دین ات سلسلس اندر یہ کولو کولن سدید سمجھا بہ ات لگہ مے قریباً قریباً پندہ منٹ سمجھانس کت منٹ پندہ منٹ لگہ مے ات سمجھانس ون ون بہ ٹھٹ پٹ کولو کولن سدیدہ گو یل ترے چیز آسن ات مز اک گژھ آسن بات سچی ہونی چاہیے بات پکی ہونی چاہیے بات سیدھی ہونی چاہیے یتھس یہ آس تی گژھ یتھس آسن یہ گو کولو کولن یل یتھس تو یتھس آس تضاد یل یہ تو یہ آس رلن تیل گو ایمان کیا گو یل یہ تو آس رلن تیل گو تقوا تیل کیا گو یل یت یت آس تضاد سو گو نفاق سو کیا گو یل یت تو یت آس تضاد تت کیا ون آز وزیو تو اس کوری مالن تو گوبر مالن یہ تو یہ رلن رلن چھا اس حس بس کور مول تھی تیو کور مول یہ تو یہ رلن کی رب فرمان یل یت یت آس سزر تیل کیا ون بہ نیران نیر یس لہلکم احمالکم اگر ہا کل قدم گژھن ہل تم تس ہزرائی پروردگار یل یت تو یت آس ہلن قدمن تی دی سزر ذات پاک حضرت اللہ و یغفر لکم ذنوبکم بے کرے کرمت گنہن مغفرت و من یطیع اللہ و رسولہ فقد فاز فوزا عظیما اس اطاعت کرے اللہ تعالی حس رسول اللہ صلی اللہ علیہ وسلم استمز دی بڑ کامیابی پروردگار رب یتن خاص کر کامیابی عطا یمن کرما ودت عطا محبت عطا رتر عطا خیر عطا بلائی عطا امن شانتی عطا خوشحال زندگی عطا یم گام کن بیمارن کر شفا یم علاقہ کن بیمارن کر شفا یمو چھ علی شان جامع بن امت اتھ اندر چھ بلا لحاظ مسلک جماعت یمو سارنوی مسلمانو کنٹریبیوٹ کورمت یہند یہ نظران کر پنہ دربار قبول یمن کر امیک خیر دنیا اندر تہ عطا آخرت اندر تہ عطا یتک جوان تھوک سلامت بزرگ تھوک سلامت ماجہ کور تھوک سلامت یمو ات مز حصہ نمت یمو نا حصہ نمت کن وجہ کن تم ساری کرو خیر برکتس امیدوار یہ ساری جماعت کرن خیر برکتس امیدوار یت کس اتحادس کر رش اتفاقس کر رش برادری کر رش و آخر الدعوانا ان الحمد للہ رب العالمین بچی ہند طرف یہ ولی محترم غلام احمد گنائی صاحب کون رب سند یسن سی پیغمبر صلی اللہ علیہ وسلم سند طریقہ مقدس جوزہ اختر یہ زن ام سن نفس مدثر احمد بٹ ولد عبدالرشید بٹ ساکنی آری پانتھن بیروا سندس نفسس اندر بائیوز مہر بصورت نقد و زیورات زٕ لچھ ترونزہ ساس زٕ ہتھ رۄپیہ بخشان تہ چھوا بخشان یمن تہ چھوا بخشان یمن تہ چھوا بخشان یمن الحمد للہ یم تۄہہ سۭتۍ زٕ گواہ ارشاد احمد گنایی تو عبدالرشید گنایی کم حظ چھو تُہۍ چھِو حظ گواہ تُہۍ چھِو حظ گواہ تُہۍ چھِو حظ گواہ تھٲیِو تشریٖف لٔڑکہٕ سٕنٛدِ طرفہٕ یِم چھِ غلام حسن بٹ صٲب ولد عبدالجبار بٹ صٲب سکرے گوگل ڈارا ٹنٛگ مرگ رۄب سٕنٛدۍ یسن سۭتۍ پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ وکیٖلِ محترم سٕنٛدِ وکالت سۭتۍ شاہدین ہٕنٛدِ شہادت سۭتۍ باقٕے مُسلمانن ہٕنٛز حضری اندر چھِ أسۍ جوزہ کورِ ہُنٛد نفس مُدثر احمد بٹ صٲب دِس نفسس اندر بیوز مہرِ مذکورہ بخشان تُہۍ چھِوا قبوٗل کران تُہۍ چھِوا قبوٗل کران تُہۍ چھِوا قبوٗل کران الحمد للہ یِم تۄہہِ سۭتۍ زٕ گواہ اعجاز احمد ڈار صٲب تہٕ جاوید احمد پرے صٲب تُہۍ چھِو حظ گواہ تُہۍ چھِو حظ گواہ تُہۍ چھِو حظ گواہ الحمد للہ الحمد للہ رب العالمین ولاقبۃ للمتقین والصلاۃ والسلام علی سید الانبیاء والمرسلین نبینا محمد وآلہ وصحبہ اجمعین ربنا تقبل منا انک انت السمیع العلیم والسلام علیکم ورحمۃ اللہ وبرکاتہ.